إن حمد لله نحمده ونستعينه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله مضل له ومن يضلله فلا هادي له ونشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله أما بعد فخير حديث كتاب الله فخير هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار أما بعد اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب زدنا علما رب زدنا علما رب زدنا علما اللهم إنا نسألك علما نافعا ورزقا طيبا وعملا متقبلا رب يسر ولا تعسر وتمم بالخير آمين يا رب العالمين برادران اسلام معزز سامعین پیارے بھائیو بزرگو السلام علیکم ورحمت اللہ وبرکاتہ اللہ تبارک و تعالی تمام تعریف تم سندے خطر سوری تعریف سوری حمد سوری پاکی تمہیدہ تکبیرات تحلیلات صرف واحد ذات مقدس اللہ تبارک و تعالی سندے خطر اس وقتاً فوقتاً اسیتاً جمع دیوان دوہ کے شروعات سی منزن گسنو زندگی ہند بے اک سوہ دیوان اسی گزارنک توفیق اور تاس منزن تم سی کنت تمام تعریف تم ذات مقدس اللہ تبارک و تعالی سکن یوس اسی زندگی ہند بے نو اک دو دیت نماز ادا کرن پتے یہ کلاس میٹنگ اکھ یتن اجتماع کرنک اکھ توفیق عطا فرماوان یہ تم سنزی رچر تو تم سنزی نیک اللہ تبارک و تعالی سنزی یہ احسان اس پیٹ کی اشی نیک کم کرنک توفیق عطا فرماوان اللہ تبارک و تعالی سکرو دعا کی سانی خطر بنائی سنی باعث نجات سانی خطر بنائی نی باعث ہدایت اور سانی خطر بنائی نی گنہن ہند کفارہ یہ سون میٹنگ یہ اجتماع یتن گسن اور لچ بیت ساس پہ درو جناب رسول اللہ صلی اللہ علیہ وسلم کن رہبر تو رہنما بنائی چھ ذات مقدس اللہ تبارک و تعالی سانی خطر سوز اور کل کائنات اس خطر خصوصا مسلمانن ہند خطر یم سند زندگی ہند گوش اس ہر کوئی مرحلہ اس پٹ پنی زندگی اندر اپناوان تو عملاوان چھ اس کی صحت سبقس اندر یم دروس پتم ایامن اس چلان چھ نماز متعلق اور تات منزن چھ اس مساجدن منزن کم احکامات چھ تات بارس منزن اس پتم ایامن منزن پتم دروسن اندر زاننچ کوشش کران رسول اللہ صلی اللہ علیہ وسلم ہند کم سنت اور کم احکامات سے سانی خطر اللہ تبارک و تعالی سے طرف صادر نادر کرنا آمد رات کس درسس اندر زانیو اسے اختتام اس پیٹھن یا اس اختتام کریو سوس یت بارس مجھ کے رسول اللہ صلی اللہ علیہ وسلم
نشي أسي ثابت حضرت ابن عمر رضي الله تعالى عنه هند روايت سان كي تاسمنزن صاي رسول الله صلى الله عليه دور سند رسول الله صلى الله عليه وسلم حضرت أسامة حضرت بلال حضرت عثمان بن طلحة رضي الله تعالى عنهم عليهم اجمعين سريم صحابة رسول الله صلى الله عليه وسلم هند موجودي اندر بذات خود رسول الله صلى الله عليه وسلم كعبة الله سندر اور تمو کر تاج نماز ادا ات بارس من چ البتا علماء کبار اش بیا فرماون کہ اس من ہکو صرف نوافل نماز پڑھ کعبۃ اللہ اندر البتا امام شافعی امام ابو حنیفہ رحمہ اللہ چ بیا فرماون اور تم چ جائے سمجھان کہ اس ہسا ہکو ات منزن فرض نماز دی ادا کرت البتا سوال چیتن پید سپدان اس کی نماز پڑھو تو ات بارس من اجازت پہ الگ اخ معاملہ کی اختلافات علماء کبار کہ اس ہکو فرض تک من پڑھ کہ نوافل پڑھ سو گو پہ اخ بیا زیر بحث سو اخ الگ دلیل اور ام بات زانی اس لاسٹس پہ یس من پہ اختتام سپدو ٹائمس اور شاید آئی نت اصل پہ تفصیل رت پہ کرنے کی سوس یہ کہ رسول اللہ صلی اللہ علیہ وسلم اس بیان فرماوان حضرت ابو ہریرہ رضی اللہ عنہ روایت کران کہ رسول اللہ صلی اللہ علیہ وسلم فرماوان کہ کنسی اکس مسلمان سن خطر چن رخصت سفر کن صورت حال من یہ نیت کرت کہ اللہ تبارک و تعالی دی میں آت رت اجر سوائی ترین جائن تات منزن چھ اک مسجد حرام یعنی کعبۃ اللہ دیم چھ مسجد نبی صلی اللہ علیہ وسلم اور تریم چھ بیت المقدس یا مسجد اقدس یز اقصا یت اس ونان چھ یس فلسطین اس اندر ونکس اسی زیر جہاد ونکس یتن چھ یس ونکس یہودین اتی عیسائین اتی بالکل بندش اندر تات کی سلطنت اس اندر تم چھ اس پنی جائے سمجھان کہ نہ سا چھن مسجد مبارکہ تہن بلکہ یہ ہسا چھ سون عبادت گاہ یم کہ وجہ سے تات جنگ کے معاملات پتمو واریو ڈکڑو پہ چلان ات کن جہاد مراحل کشیر اندر چلان سو حضرت ابا ہریرہ سنجی روایت یم ساتن اس وچان چھ اتن چھ کتھ اس طرح سمجھ تل کہ باقی کا ام بغیر تیمو تریو جایو نیبر یم تہ باقی پتہ سانہ خطر معزز جائے تہ مقدس جائے تہ چھ یم واریہ اللہ تبارک و تعالی سند رسول صلی اللہ علیہ وسلم نشن ثابت چھ رت جائے مگر تم باوجود تھی اکس مسلمان سن خطر اجازت کہ سہ نیر گھر پہ پن کمر بستہ گنڈت پن سامان ہیت سفر کن صورت حال من یہ نیت زانت کہ مے دی اللہ تبارک و تعالی اجر اللہ کہ صرف ان ترین جائن سو اس پہ یمن ترین جائن ہند نیت کر سفر کرن تاکہ اللہ تبارک و تعالی دی اسے رت اجر یہ ٹاپک نماز ہند یہ مسجد ہند کمپلیٹ سپدان اور ام بعد اس ون بی نزدیکی حاصل کران نماز پڑھنس نماز قائم کرنس اور نماز قائم کرنے خاطر ون اس امام صبس یا بذات خود کا انفرادی نماز پڑھان تم سند خاطر اخ سترا تھون واجب اخ سترا تھون ضروری احکامات اندر رسول اللہ صلی اللہ علیہ وسلم ہندو قول و لحاظ اور سترا اگر اس وچو اخ لفظی ترجمہ گو کیا سترا اس ونان تخ اکس اوڑس تخ اکس پردس اس اکس انسان بت حائل آمت کر ون شرعی معنی اندر کیا ات معنی نیران یہ اس لغوی معنی پردہ اخ آسن اوڑ اخ آسن بت کھ چیز کھڑا گسن یم کہ وجہ سے اکس انسان بت بندش گسی اچھ عام لینگویج من ون سترا البتہ شرعی معنی اندر اصطلاحی معنی اندر کیا ون ام سترک معنی نیران یہ کہ یم ساتن اخ شخص نماز قائم کر تات خطر پہ تمس بروٹ کرتن کھانا چیز تس آڑ تس اخ اوڑ تیت اخ پردہ بت حائل کرن پانس تاکہ رسول اللہ صلی اللہ علیہ وسلم فرماون کہ شیطان تہ نماز بعض اوقات ژٹان سہ تہ بروٹ کن مدخل کران اور بعض اوقات انسانوں من تہ نماز یہ ہیکان بعض اوقات سانہ خطر یس ونو باطل ہیکان کرن ام وجہ سے کہ اگر سہ سانہ یہ نماز اندر بت یم سات سجد کران تخ اندر اندر اگر داخل گسی یل تن سانہ خطر احکامات آمت صادر کرن کہ اگر ہسا کان شخص کن سات نماز آس پران اگر تمس باس کان شخص ہسا چھ مینس
سُہ ترٛہَس اَندَر اَندَر پَکان تٔمِس پَزِ اِشارَتَن سُہ رُکاوُن. اگر نہٕ اِشارَن سُہ رُکہِ تٔمِس پَزِ تیٚلہِ پنٛنہِ اَتھٕ سۭتۍ رُکاوُن. حتاکہِ اگر نہٕ سُہ مانہِ تٔمِس پَزِ سُہ طاقتہٕ کِس بَلبوٗتَس پٮ۪ٹھ رُکاوُن, تَتھ الفاظ آمٕتۍ اِستعمال کَرنہٕ حدیٖثِ مُبارَکَس اَندَر, تٔمِس پَزِ تٔمِس سۭتۍ جنٛگ کَرُن. کیٛازِکہِ حدیٖثِ مُبارَکَس اَندَر رسول صلی اللہ علیہ وسلم فرماوان کہِ یہِ زٲنۍزیو تیٚلہِ یہِ چھُ شیطان, یہِ چھُنہٕ اِنسان اَمہِ ساتَن آسان, یہِ چھُ شیطان سٕنٛدِس لبادَس اَندَر یا اِنسان سٕنٛدِس جِسمَس اَندَر اَمہِ ساتَن دخوٗل کٔرِتھ شیطان آسان مُدخلل کَرناوان. سو تۄہہِ چھُو اِجازت کہِ تُہۍ ہیٚکِو أمِس پنٛنہِ طاقتہٕ سۭتۍ رُکٲیِتھ. سو یہِ چھِ سُترٕچ اہمیت یِوان بیان کَرنہٕ. سو سُترَس طور اَسہِ وۄنۍ سَمٕجھ کہِ سُترا چھِ سۄ اَکھ یہِ حظ اوڑ, سُہ اَکھ بٕتھِ پَردٕ, سُہ اَکھ بٕتھِ تیُتھ اَکھ چیٖز ییٚمہِ کہِ وجہ سۭتۍ مےٚ بٕتھِ رُکاوَٹ یی میٛٲنِس سٔجِدَس تہٕ یہِ حظ أکِس اِنسان سٕنٛدِس سٔجِدَس درمیان تہٕ أمۍ سٕنٛدٮ۪ن کھڑا صفَس منٛز گژھنَس درمیان, تاکہِ اَکھ اِنسان ہیٚکہِ نہٕ اَتھ منٛز مُدخلل گٔژھِتھ اور اَمہِ سۭتۍ یہِ دوٗرِ رِکگنایز کَرنہٕ کہِ یہِ نفر یُس چھُ یہِ شخص چھُ نماز اَتٮ۪ن قایِم کَران, نماز اَتٮ۪ن پَران, نماز اَدا کَران. سو یہِ اَکھ باوُنٛڈرٛی لایِن چھےٚ, اَمہِ اَندَر اَندَر پَزِ نہٕ مےٚ پَکُن کِہیٖنۍ. یہِ چھِ تٔمۍ سٕنٛدِ خٲطرٕ اَکھ باوُنٛڈرٛی آسان. اور تَتھ بارَس منٛز چھُ رسول اللہ صلی اللہ علیہ وسلم نِش اَسہِ ثابِت, بعض اوقات کانٛہہ لٔکٕر ٹُکرٕ تھاوُن, بعض اوقات کانٛہہ دیوار آسُن, بعض اوقات کانٛہہ ستوٗن آسُن, بعض اوقات أکِس اِنسانَس نیز اگر أزکِس دورَس منٛز وَنو أسۍ سَوٲرۍ گاڑِ ہِنٛدِس صوٗرتحالَس منٛز آسٕنۍ, یا اگر نہٕ أکِس اِنسانَس تیٖژ ہن اٮ۪ویلِبِلِٹی ٲس, حتاکہِ اگر اَکھ نیزٕ تہِ آسہِ یُس رسول صلی اللہ علیہ وسلمَن ہِنٛدِ وقتہٕ اوس آسان یَتھ أسۍ تیٖر وَنان چھِ, سُہ چھُ واریاہ زٲویُل آسان اور واریاہ لۄکُٹ آسان تھزرَس اَندَر تہِ, کہِ فرماونہٕ یِوان حدیٖثِ مُبارکَن منٛز سُے اِنشاء اللہ برونٛٹھ کُن کہِ اگر نیزَے تہِ ٲسۍ تَن مگر کینٛہہ نَتہٕ کینٛہہ چھُ أکِس اِنسانَس بٕتھِ ضروٗری تھاوُن. اَتھ بارَس منٛز چھِ اَکھ غلط مغالہٕ تَتہِ اَسہِ گوٚمُت اَکثر و بیشتر, اَکھ رِوایت یُس ضعیٖف رِوایت چھِ یۄس نہٕ سَنَدو صحیح چھِ یَتھ پٮ۪ٹھ نہٕ عمل ہٮ۪کو أسۍ کٔرِتھ, سۄ چھِ یہِ کہِ اگر ہسا کُنہِ ساتَن کٲنٛسہِ اِنسانَس باسان آسہِ کہِ مےٚ نَسا چھُنہٕ سُترا کہِ اٮ۪ویلِبِلِٹی لِحاظ کٕہٕنۍ چیٖز ییٚتٮ۪ن اٮ۪ویلِبٕل, تہٕ بہٕ ہَسا ہٮ۪کہٕ صرف اَکھ خط بٕتھِ دِتھ, اَکھ لٔکیٖر دِتھ یُس نِشان روزِ مےٚ بٕتھِ کہِ یہِ ہَسا چھِ میٛٲنۍ باوُنٛڈرٛی لایِن, یہِ ہَسا چھِ میون سُترا. تَتھ صوٗرتہِ حالَس منٛز چھُنہٕ سُہ جایِز قابِلِ قبوٗل کِہیٖنۍ نہٕ, البتہ سُترٕچ تلاش کَرٕنۍ سُہ چھُ اَسہِ وٕچھُن تَتھ بارَس اَندَر. اور سُترَس اَندَر یُس یہِ سُترا چھُ اَتھ بارَس منٛز کیٛاہ چھِ شرعی احکامات سانہِ خٲطرٕ رسول اللہ صلی اللہ علیہ وسلم فرماوان, اور کیٛاہ احادیٖثِ مُبارکو لحاظ کیٛاہ چھِ اَسہِ اَمِچ اہمیت تَران فِکرِ, تَتھ بارَس منٛز زانو أسۍ کینٛہہ احادیٖثِ مُبارکہ یَتھ منٛز حضرت اِبن عمر رضی اللہ تعالیٰ عنہ رِوایت کَران کہِ رسول اللہ صلی اللہ علیہ وسلم فرمو اِرشاد لا تصل الا الى السترة, کہِ کٲنٛسہِ أکِس شخصَس پَزِ نہٕ تۄہہِ منٛز نماز پَرٕنۍ الا کہِ تٔمِس گژھِ برونٛٹھ کِنۍ گۄڈٕ آسُن سُترا. گوٚو گۄڈٕنٮ۪تھٕے چھُ أکِس اِنسانَس حُکُم کَران رسول اللہ صلی اللہ علیہ وسلم, فعلِ عمر آم اَتٮ۪ن آمُت لا تصل, کہِ ما ٲسِن سُہ پَران, نفی آمٕژ کَرنہٕ اَتٮ۪ن تَتھ صوٗرتہِ حالَس منٛز کہِ ما ٲسِن سُہ نماز پَران اِلا توٚتام یوٚتام نہٕ گۄڈٕ بٕتھِ کیٛاہ تھایہِ سُترا تھایہِ سُہ. حضرت ابوٗ سعد رضی اللہ تعالیٰ عنہ بیٚیِس حدیٖثِ مُبارکَس رِوایت کَران, فرما رسول اللہ صلی اللہ علیہ وسلم فرماوان ییٚلہِ تُہۍ نماز ٲسِو پَران, نمازِ خٲطرٕ ٲسِو کھڑا گژھان, تَتھ خٲطرٕ ٲسۍزیو گۄڈٕ پنٛنِس یہِ حظ پانَس برونٛٹھ کَنۍ اَکھ سُترا تھاوان اور سُہ ٲسۍزیو بالکل پانَس قریٖب تھاوان, یعنی کہِ زٕ حُکُم گٔے اَتٮ۪ن سانہِ خٲطرٕ ثابِت, اَکھ یہِ کہِ سُترا چھُ ضٔروٗری تھاوُن اور دوٚیِم چیٖز سُہ چھُنہٕ زیادٕ دوٗر تہِ تھاوُن. سُہ کوٗتاہ دوٗر تھاوو تَتھ بارَس منٛز تہِ اِنشاء اللہ تبارک و تعالیٰ حدیٖثِ مُبارک اَسہِ برونٛٹھ کُن, ییٚمہِ سۭتۍ اَسہِ تَرِ فِکرِ کہِ سُترا کوٗتاہ دوٗر تہِ گژھِ آسُن أکِس نمٲزِس نِش. حضرت صبرہ بن معبد رضی اللہ تعالیٰ عنہ چھِ رِوایت کَران بیٚیِس أکِس حدیٖثِ مُبارکَس, فرماوان رسول اللہ صلی اللہ علیہ وسلم فرمو اِرشاد ییٚمہِ ساتَن تُہۍ نماز ٲسِو پَران ضروٗر ٲسِو تُہۍ کَران قایِم اَکھ سُترا ٲسِو برونٛٹھ کَنۍ تھاوان, اِلا اگر نہٕ تۄہہِ نِش کِہیٖنۍ تہِ اٮ۪ویلیبٕل آسہِ خۄش ٲسۍتَن اَکھ نیزٕ اَکھ لۄکُٹ تیٖرٕے ٲسِن سُے تھٲیِو برونٛٹھ کَنۍ, مگر سُترا ٲسِو ضروٗری برونٛٹھ کَنۍ. کۭژاہ اہمیت چھِ أمِس سُترا تھاونٕچ. سُترا قٲیِم کَرنُک یُس حُکُم چھُ تَتھ بارَس منٛز رسول اللہ صلی اللہ علیہ وسلم فرماوان اِرشاد لا یقطع الشیطان علیہ الصلاۃ, کہِ نماز ٲسِو پَران قایِم کَران مگر تَتھ ٲسِو بٕتھِ سُترا تھاوان, اَمہِ موٗجوٗب کیٛازِکہِ شیطان گژھِ نہٕ تُہٕنٛدِ نمازِ قطع کَرُن, سُہ گژھِ نہٕ تُہٕنٛز نماز ژَٹُن. گوٚو اَتٮ۪ن چھِ أمِس سۭتۍ تَران فِکرِ کہِ شیطان چھُ أکِس اِنسانَس
نماز ژٹنہٕ کِس صورت حالس منٛز ییٚلہِ تہِ زن اسہِ واریاہن درسن اندر یہِ ذکر آمُت تہِ چھُ کہِ شیطان یُس چھُ یہِ چھُ حت الامکان گۄڈٕ کوٗشِش کران کہِ نماز گژھِ ہا نہٕ یہِ مومِن بنٛدٕ یہِ مُسلمان بنٛدٕ پَرُن کینٛہہ قایِم کَرُن کِہیٖنۍ نہٕ، کیازِ کہِ یہِ چھُ أمۍ سٕنٛدِ خٲطرٕ بوٚڑ اکھ وبالہِ جان، أمِس شیطان سٕنٛدِ خٲطرٕ أکِس اِنسان سُنٛد مسجِدِ اندر گژھُن تہٕ نماز پَرُن گژھُن اَمہِ موٗجوٗب کہِ أمِس چھِ پَتہ کہِ یہِ نماز یۄس چھِ یہِ کۭژاہ اہم ترین چھِ أکِس مومِن سٕنٛدِ خٲطرٕ، ارکانو اندر کلمے طیبہ پَتہٕ یۄس پرٛیارٹی آمٕژ چھِ دِنہٕ سۄ چھِ أتھۍ نمازِ مُتعلِقٕے آمٕژ دِنہٕ، اور یہِ نماز یۄس چھےٚ یہِ چھےٚ ڈایریکٹ ٹُو ڈایریکٹ کَنٹیکٹ کٔمِس سۭتۍ گژھان؟ اللہ تبارک و تعالیٰ سۭتۍ، اور پسندیٖدہ عمل، اور ییٖژاہ اہم ترین یَتھ بارَس منٛز رسول صلی اللہ علیہ وسلم فرماوان کہِ قیامتہٕ کہِ دۄہ ییٚمہِ ساتَن حِساب اللہ تبارک و تعالیٰ لاگہِ، گۄڈٕنٮ۪تھ آسہِ پِرٛژھگٲر کٔژ بارَس اندر؟ نمازِ مُتعلِقٕے۔ سو یہِ شیطان چھُ حت الامکان کوٗشِش کران یہِ گژھِ ہا اَتھ اِمتِحانَس اندر پگہہ فیل گژھُن، ییٚمہِ ساتَن گۄڈٕنیُکُے یہِ اِمتِحان أمِس لَگہِ نمازِ مُتعلِق، ییٚلہِ نہٕ أمۍ نٮ۪ماز پٔرمٕژٕے آسہِ یا نٮ۪ماز آسن پَتہٕ پٔرمٕژ، تَتھ صوٗرت حالَس منٛز تیٚلہِ تہِ کوٗشِش کران کہِ اگر وۄنۍ گوٚو تہِ مگر یہِ گژھِ تِمن لوٗکَن اندر شامِل حال سَپدُن یِمن مُتعلِق اللہ تبارک و تعالیٰ فرماوان فوائل للمصلی، نماز پٔرۍ پٔرۍ تہِ چھِ اللہ تبارک و تعالیٰ اعلان کران کینٛہہ نمازِیَن خٲطرٕ کہِ تِہنٛدِ خٲطرٕ چھُ جہنمُک اکھ حِصہٕ، وٲلُک اکھ حِصہٕ، اور تِم نماز پَرن وٲلۍ کیازِ؟ الذین هم عن صلاتهم ساهون، یِم پَنٕنٮ۪ن نمازن اندر کہالتی کران چھِ، نماز پَران مگر پَران بیٚیہِ سٕنٛدِ بیٖمہٕ سۭتۍ، پَران بیٚیہِ سٕنٛدِ رعبہٕ سۭتۍ، پَران اَمہِ موٗجوٗب کہِ عادتن چھُ وۄنۍ یہِ عادتھا بَنیومُت، اذان گٔے تہٕ مسجِد گژھُن، نمازِ ہُنٛد مُدا مطلب مقصد اور اَتٮ۪ن یہِ مےٚ حٲصِل کَرُن چھُ یہِ میلے مےٚ نہ میلے مےٚ سُہ گوٚو الگ چیٖز، البتہ عادتھا چھُ گوٚمُت نماز چھِم پَرٕنۍ، یِم کہالتی برتاوان کٲنٛسہِ ہِنٛدِ بیٖمہٕ سۭتۍ یا کٲنٛسہِ ہِنٛدِ ایڈوَٹیٖزمٮ۪نٛٹ موٗجوٗب گژھان نمازِ، تِہِنٛدِ خٲطرٕ تہِ اللہ تعالیٰ یہِ حظ جہنمُک اعلان کران، یا تِم لوٗکھ الزیٖن ہُم یوٗرا اوٗن وَیم نہ اوٗنل، تِم لوٗکھ تہِ یِم نماز پَران مگر تِہنٛزن نمازن منٛز کیٛاہ آسان؟ رِیاکٲری دِکھاو آسان، اللہ تبارک و تعالیٰ بَچٲیِن اَسہِ تِمو نمازِیو اَندَر، اللہ تبارک و تعالیٰ دِیِن اَسہِ حقیٖقی معنان منٛز تِژھٕے ہِش نماز پَرنُک توفیٖق یُس اَسہِ طٔریٖقَے کار رسول اللہ صلی اللہ علیہ وسلم ہیٚچھنٲے، اور اللہ تبارک و تعالیٰ بَچٲیِن اَسہِ ساروی کھۄتہٕ بوٚڑ یُس أکِس اِنسانَس مُغالتا ہٮ۪کان گٔژھِتھ چھُ، سُہ چھُ رِیاکٲری، اللہ تبارک و تعالیٰ بَچٲیِن اَسہِ تَمہِ رِیاکٲری نِش۔ جمہوٗریہ علماء چھِ اَتھ بارَس منٛز تمام مکتبہِ فِقرٕکۍ اَتھ سُترَس اَندَر یِہے سانہِ خٲطرٕ حُکُم کران کہِ یہِ سُترا یُس ہسا چھُ یہِ ہسا چھُ أکِس اِنسان سٕنٛدِ خٲطرٕ مُستحب، کینٛہہ علماء کِبار چھِ اَتھ بارَس اَندَر اَتھ خٲطرٕ واضح کٔرِتھ واجِب فرماوان کہِ یہِ ہسا چھُ أکِس نماز سٕنٛدِ خٲطرٕ ضروٗری تھاوُن، اور کینٛہہ چھِ اَتھ پٮ۪ٹھ اِکتِفا کران کہِ یہِ ہسا چھُ مُستحب، سُہ الغرض أکِس نماز سٕنٛدِ خٲطرٕ یِم حدیث مُبارک اَسہِ پٔرۍ أمۍ سٕنٛدِ خٲطرٕ چھُ ضروٗری برونٛٹھ کَنہِ کیاہ تھاوُن؟ وۄنۍ سُترا تھاوُن، یَتھ أسۍ سُترا وَنان چھِ ناو، یہِ چھُ اَسہِ یاد تھاوُن حظ۔ یُس وۄنۍ یہِ سُترا چھُ اَتھ کوٗتاہ زیچھر گژھِ آسُن، اَتھ بارَس منٛز کیاہ چھُ رسول صلی اللہ علیہ وسلمن ہُنٛد عمل روٗدمُت پَنٕنہِ وقتہٕ، تَتھ بارَس منٛز حضرت اما عایشہ سٲنۍ موج اُمہات المومنین رِوایت کران فرماوان کہِ غُزوَے تبوٗک اوس اَکہِ ساتہٕ، یُس جنٛگ اوس، غُزوات ٲسۍ رسول صلی اللہ علیہ وسلمن ہِنٛدۍ، تَتھ منٛز اوس اکھ غُزوا یَتھ ناو اوس تبوٗک، فرماوان تَتھ منٛز اما عایشہ رضی اللہ تعالیٰ عنہا نبی صلی اللہ علیہ وسلمس آو سوال کرنہٕ سُتراہَس متعلق کہِ رسول اللہ صلی اللہ علیہ وسلم سُترا کیُتھ گژھِ آسُن، کَمہِ اعتبارُک گژھو أسۍ برونٛٹھ کَنۍ تھاوٕنۍ؟ رسول اللہ صلی اللہ علیہ وسلم مِثال فرماوان کہِ ییٚمہِ ساتَن اَکھ اوٗنٛٹ أسۍ وٕچھان چھِ، اوٗنٛٹَس پٮ۪ٹھ یُس سوٲرۍ أسۍ کَران چھِ، تٔمِس یُس پٮ۪ٹھٕ أسۍ پالان لاگان چھِ، تَتھ پٔتِم حِصہٕ یُس روزان چھِ اَسہِ تَتھ صوٗرتہِ حالَس اَندَر، تیٖژاہ ہن جاے اگر أسۍ مُقررہ پنٛنہِ حِسابہٕ کَرو، تیٖژاہ ہن گژھِ آسٕنۍ سُترا سانہِ خٲطرٕ برونٛٹھ کَنٮ۪تھ۔ فرمان رسول اللہ صلی اللہ علیہ وسلم مثل المؤخرت الرحل، کہِ یُس ہسا اوٗنٛٹَس پالانَس پٔتِم حِصہٕ آسان چھُ، یعنی کہِ یَتھ أسۍ وَنو ہَمپ تہِ اگر بوٗزمُت آسہِ اَسہِ، یُس تٔمِس پٮ۪ٹھ کَنٮ۪تھ آسان چھُ سُہ تھزر، تٔتھۍ پٮ۪ٹھ چھُ پالان تھاوان اوٗنٛٹَس، اور تٔتھۍ پٔتھۍ کِنٮ۪تھ یۄس پَتھ کُن جاے آسہِ بَچان، تہٕ تَتھ صوٗرتہِ حالَس منٛز چھِ تیٖژ أکِس اِنسان سٕنٛدِ خٲطرٕ کیٛاہ تھاوُن ضروٗری؟ البتہ تَتھ چھِ پَتہٕ احادیث مُبارکَن یہِ چھُ مُستحب، اور رسول صلی اللہ علیہ وسلم فٔسٹ پرٛیارِٹی اَندَر حدیٖثَس منٛز جواب دِوان سانہِ خٲطرٕ، البتہ کینٛہہ احادیث وٕچھو أسۍ برونٛٹھ کُن پَتہٕ یَتھ منٛز رسول صلی اللہ علیہ وسلم فرماوان کہِ اگر نہٕ کِہیٖنۍ تہِ اٮ۪ویلیبٕل آسہِ، کَم سے کَم اَکھ نیزٕ تہِ گژھِ آسُن، اَکھ تیٖرٕے زٲیُل اَندازَس منٛز یا کَم ہایٹہِ ہُنٛدُے تہِ ٲسۍتَن، مگر برونٛٹھ کَنۍ گژھِ آسُن، البتہ پرٛیارِٹی چھِ گۄڈٕ دِنۍ، بٕتھِ گژھِ آسُن أکِس اِنسانَس ساروی کھۄتہٕ بہتریٖن چھُ روزان، یِتھ کٔنۍ مسجِدَن اَندَر أسۍ آز
محراب چھ آسان بتھ چھ دیوار آسان تا صورت حالس من چھن کان پتہ روزان اس سوال چھ کان گنجائش کیا بتھ گئی سارے بندش یہ تتھن مسلن من درپے سوال سپدان زیادہ پان اس یم ساتن آخر انسان کن جا کھل میدانس من کھل جائے اندر نماز پران اس یا خصوصاً اس ہکو پن ذکر کرت کیاز کہ بروٹ کن چھ آون جاون لکن ہند روزان یتن چھن اس دیوار سویت نماز پران دیوار سویت اگر پرو تیلی اس زیادہ سوال تیلی اس دیوار سانی خطر سترا روزان تیلی اس ات بارس من کوچن زیادہ ارائز سن مگر یتن چھ سوال ارائز گسان کہ اس کیا تھا ہو اور کات انداز اس اندر تھا ہو اور کوتا تھون بعد ہے کہ آخ انسان پتہ ہپر بروٹ کن آون جاون پن تھی تر بارس اندر غور و خوض کرنے ضرورت اور تات مند سانہ خطر بہترین زیادہ سے زیادہ یوتا تو بروٹ کن یم اعتبار رسول اللہ صلی اللہ علیہ وسلم فرماوان یچن اگر آس بہتر چھ اگر نہ کم سے کم گھس آسن کم سے کم اخ نیزا برابر تہ اگر آس تو بہتر چھ سو چھ زیادہ بہتر روزان رسول اللہ صلی اللہ علیہ وسلم یم ساتن سترا تھوان اس تا درمیان کہ اس اکس نمازی اس فیصلہ آسان پانس درمیان تات بارس مزن چھ حضرت سہل بن سعد رضی اللہ عنہ روایت کران کہ رسول اللہ صلی اللہ علیہ وسلم اس پانس بروٹ کنتھن یہ سترا اس تھوان اس سو اس تیزہن تم ڈیفرنس پانس سجدس درمیان تھوان یچہن زن اخ تھاوچ تپر پاس ہیکہ گسل تات بارس من چھ رسول اللہ صلی اللہ علیہ وسلم ذکر اگر اس پنہ جائے پان تصور کرو ون تھاوچ کتہ بڑ آسان اور یہ کتہ جائے من پاس گسان سو اس طرح فکر کہ یہ زیادہ تیل جائے تھونچ ضرورت سجدس قریب تر یا رات اس حدیث مبارک اس آیو کہ رسول اللہ صلی اللہ علیہ وسلم پر کعبۃ اللہ اس اندر نماز تات روایت کر رسول اللہ صلی اللہ علیہ وسلم کہ تمو تھو ترین اتھن درمیان رسول صلی اللہ علیہ وسلم ہند صحابی ہز روایت کہ تمو تھو ترین اتھن درمیان پنس سجدس درمیان کعبۃ اللہ کس دیوارس فرق تر ات مطلب کوتاہ گو تیل ات عربکس من ید ون ات پہ یت پہ برابر کوتاہ عربکس من ید ونان یا سرسے حصس ٹھیک چھا قرآن مقدس من اس ودوس متعلق فرماوان چھ کیا فرماوان فغسلوا وجوہکم وایدیکم الی المرافق پن ات پٹھراوان یت پہ ٹینڈ پہ برابر پن وٹس تام عربکس من ید بی سرسے یت اس ونانی سو ات بارس من اگر اس یم تر تھو ڈفرنس تیل چھ تھوڑا تران فکر یہ لگ بھگ فٹ ڈوڑ فٹ زیادہ قریب آلموسٹلی گسان ات من ہکہ ژھاوج اخ تہ پاس گسد اس حدیث مبارکس من اس رات کس من تہ اور ازکس من تہ اس ظاہر گسان ساری چھ یتی نندر چھ کر اکس روایتس اندر چھ ترین اتھن درمیان یہ تر اتھ بالکل اس رات حدیث مبارک اس کہ رسول صلی اللہ علیہ وسلم پور کعبۃ اللہ اس اندر نماز اور تر اتھ تھو تمو پنس سجدس درمیان تو پنس سترس درمیان اخ فرق اگر اخ انسان فضاس اندر آسہ یعنی کھل میدانس اندر آسہ تتہ تو بیہ اخ بند جائے اس آسہ دونونی جائن چھ سترا قائم مقام ضروری ہاں تات جائے من سہ دونونی جائن سانہ خطر سترا تھون ضروری اگر اس اندر کن کن جائے بند جائے آس تات من قدرت سون دیوار روزان سانہ خطر سترا سوئی چھ سانہ خطر روزان قائم مقام بروٹ کنتھن اور اگر من کن جائے فضاس اندر آسہ کھل میدانس من کھل جائے کن جائے نماز پرو یتن خط چھ لاکہ بروٹ کن پکان تتین تہ اکس انسان سند خطر کمپلسری کیا تھون سترا تھون سترا اس یہ ہکوا امام اس یا نماز پرن وول اس یہ ہکیا دچن کھوور تھت ات بارس من کیا سان خطر اجازت رس کھنڈ دچن یا رس کھنڈ کھوور نہ بلکہ ات بارس من کہین حدیث مبارکہ تیوت اس ملان یت بارس من کہ رسول اللہ صلی اللہ علیہ وسلم ثابت آس کہ رسول صلی اللہ علیہ وسلم کن جائے سجدہ تراوان تات دچن پہنت اس کن جائے کان جائے اوڑ یا کھور پانت اس کان اوڑ بت پرد یا تم سوترا کنسڈر کران نہ تس کان حدیث مبارکہ صحیح اس ملان اخ روایت ملان یت بارس من رسول صلی اللہ علیہ وسلم متعلق بیان فرمانے یوان کہ رسول صلی اللہ علیہ وسلم پور نماز اور تتن اس اکس درختس کی ٹہنیاں یہ بون کن جکان اور مگر سہ رس کھنڈ اس سائڈس رسول صلی اللہ علیہ وسلم کور سوئی سترا کنسڈر ات بارس من علماء کبار فرماوان کہ یہ ہسا ضعیف حدیث اور یہ قابل حجت ات پہ ہوں عمل کرت نہ بلکہ اس سترا گھے آسن یہ گھر بالکل آسن فرنٹ ٹو فرنٹ اکس امامس یا اکس نماز پرن ول سند خطر کیا مقتدین خطر کفایت کران یہ کہ اکس امام صبس آس بروٹ گھر سترا ہاں بالکل سو دلیل صحیح
ہر کٲنٛسہِ مُقتدِیَس چھِنہٕ برونٛٹھ کَنٮ۪تھ سُترا تھاونٕچ ضروٗرت، تٔمۍ سٕنٛدِ خٲطرٕ چھِ قایمہِ مقام اِمام صٲب، ییٚمہِ ساتہٕ برونٛٹھ کَنٮ۪تھ سُترا تھایہِ سُہ چھُ سٲرسٕے جماعت خٲطرٕ کیٛاہ آسان پَتہٕ سُترا آسان تَتھ منٛز، یِتھ کٔنۍ زَن اِمام بُخاری رحمہ اللہ چھُ قایمٕے کَران اَتھ خٲطرٕ باب، فرماوان کہِ سطر الامام سطر لمن خلفا، یُس ہسا سطر أسۍ تھاوان چھِ سُترا تھاوان چھِ اکھ اِمام صٲب برونٛٹھ کَنٮ۪تھ، یِہے چھِ کِفایت کٔمِس خٲطرٕ کران، یِم پٔتھۍ کِنۍ أمِس پٔتھۍ کِنۍ خلفا پَتھ کُن یِم مُقتدی آسان چھِ تِہنٛدِ خٲطرٕ چھُ یِہے کِفایت کران، یَتھ منٛز حدیٖث مُبارکہ چھُ حضرت ابن عباس رضی اللہ تعالیٰ عنہ چھِ رِوایت کران کہِ اَکہِ ساتہٕ ہسا اوسُس بہٕ پَکان أکِس سوارِ پٮ۪ٹھ، خر اوس مےٚ، خچر اوس مےٚ ییٚمِس پٮ۪ٹھ بہٕ سوٲرۍ اوسُس کران، مےٚ وٕچھ تَتھ صوٗرتِ حالَس اَندَر رسول اللہ صلی اللہ علیہ وسلمَن برونٛٹھ کَنٮ۪تھ یہِ حظ سُترا، بہٕ گوٚوُس تَتھ مٔنٛزۍ پار اور تَتھ صوٗرتِ حالَس منٛز ترٛوو مےٚ یہِ سوٲرۍ یَلہٕ اور لٲج مےٚ نماز، نماز مُکمل کَرنہٕ بعد ٹوٗک نہٕ مےٚ اَتھ بارَس منٛز کٲنٛسہِ کہِ ژٕ کیٛازِ پوٚکُکھ صفہٕ مٔنٛزۍ، بہٕ ہسا اوس نٮ۪صٕف صفہٕ آلموسٹ کرٛاس کوٚرمُت، ییٚلہِ مےٚ پَتہٕ نماز لٲج اَتھ بارَس منٛز کوٚر نہٕ مےٚ کٲنٛسہِ تہِ کانٛہہ اعتراض پَتہٕ نماز سپدنہٕ بعد۔ سو اِمام صٲبُن یُس سُترا چھُ تَتھ بارَس منٛز چھُ بِلکُل قباحت، تَتھ بارَس منٛز گژھِ نہٕ اِمام صٲبَس برونٛٹھ کِنۍ کانٛہہ پَکُن، البتہ حسبِ ضروٗرت اگر کُنہِ ساتہٕ مجبوٗرَن أکِس اِنسانَس جماعتَس اَندَر صفَس منٛز دٲخِل گژھنہٕ خٲطرٕ کُنہِ ساتہٕ صفہٕ فلان کیٚنٛہہ پیوٚو پَکُن، تَتھ منٛز چھُنہٕ کانٛہہ اعتراض کِہیٖنۍ نہٕ، البتہ کوٗشِش چھِ کَرٕنۍ تَتھ منٛز تہِ گژھِ نہٕ مُقتدِیَس کانٛہہ اِزا یا تٔمۍ سٕنٛدِ نمازِ منٛز گژھِ نہٕ کانٛہہ مُدخلل گژھُن کِہیٖنۍ نہٕ، یہِ چھُ کُنہِ ساتہٕ دایر کَنڈِشَن ییٚلہِ آسہِ تَتھ منٛز چھُنہٕ کانٛہہ اعتراض، البتہ اِمام صٲبُن یُس سُترا چھُ سُہ چھُ قایمہِ مقام روزان مُقتدِیَن ہِنٛدِ خٲطرٕ تہِ۔ اگر کُنہِ ساتہٕ کانٛہہ شخص سُترا برونٛٹھ کِنۍ پَکہِ تٔمۍ سٕنٛدِ خٲطرٕ کیٛاہ احکامات، حدیٖث مُبارکَن اَندَر چھُ رسول اللہ صلی اللہ علیہ وسلمَن ہُنٛد کہِ فرماوان کہِ حضرت طلحہ بن عبیدہ رضی اللہ عنہ چھِ رِوایت کران کہِ رسول اللہ صلی اللہ علیہ وسلم فرمووُ کہِ پالانَس یُس پٔتِم حِصہٕ اوٗنٛٹَس آسان چھُ اَتھ برابر ییٚمہِ ساتَن تُہۍ برونٛٹھ کَنٮ۪تھ سُترا تھٲیِو اَتھ جایہِ مقامَس اَندَر، اگر کانٛہہ شخص پَتہٕ تۄہہِ برونٛٹھ کِنٮ۪تھ کُنہِ ساتَن کانٛہہ گُزر اَمہِ باد کَرِ تَتھ منٛز چھُنہٕ کانٛہہ نۄقصان، یعنی کہِ یُس تۄہہِ سُترا تھوٚوُ تَمہِ بعد اگر کانٛہہ شخص پَکہِ تَتھ منٛز چھُنہٕ کانٛہہ اعتراض، گوٚو اگر ییٚتٮ۪ن أسۍ سُترا تھاوان چھِ تَتھ برونٛٹھ کِنۍ پَتہٕ کانٛہہ گُزرِ تَتھ منٛز چھُنہٕ کانٛہہ پَرواے، البتہ سُترا چھُ کَمپَلسٔری گۄڈٕ نماز پَرَن وٲلِس تھاوُن، تٔمۍ سٕنٛدِ خٲطرٕ چھِ یہِ واجِب، تٔمۍ سٕنٛدِ خٲطرٕ چھِ یہِ مُستحب، اگر لٮ۪وَل وٕچھو أسۍ کانٛہہ مُستحب تہِ کَنسِڈَر کَرِ تہٕ مُستحب تہِ چھُ، اگر ضٔروٗری کانٛہہ سَمجھِ تہٕ واجِب چھُ یُس تٔمِس قایِل تَتھ حدیٖث مُبارکَس پٮ۪ٹھ آسہِ تٔمۍ سٕنٛدِ خٲطرٕ چھُ واجِب، تاکہِ بیٚیِس اِنسانَس گژھِ نہٕ پَکنَس منٛز تہِ کانٛہہ مُدخلل، کیٛازِکہِ یُس شخص اَپٲرۍ پَکُن ییٚژھِ تٔمۍ سٕنٛدِ خٲطرٕ تہِ چھُ صحیح ترٛوش حدیٖث مُبارکہ رسول اللہ صلی اللہ علیہ وسلم ییٚمہِ اعتبار ہیوٗ حُکُم کَران کہِ اگر ہسا کٲنٛسہِ شخصَس اَمِچ اہمیت پَتہ لَگہِ کہِ اگر بہٕ کٲنٛسہِ شخصَس برونٛٹھ کِنۍ پَکہٕ نمازِ دوران مےٚ پیٚیہِ اَمِچ اہمیت چھِ یَتھ حدَس تام کہِ رسول صلی اللہ علیہ وسلم فرماوان ژَتجِہَن ؤرۍیَن تہِ اگر أمِس کھڑا پیوٚو روزُن أمِس چھُ کھڑا روزُن، مگر أمِس پَزِ نہٕ برونٛٹھ کِنۍ پَکُن کۭژاہ تہِ اٮ۪مَرجَنسی ٲسِن۔ بیٚیِس حدیٖث مُبارکَس اَندَر چھِ رسول اللہ صلی اللہ علیہ وسلم فرماوان کہِ ژَتجی خزان برابر، خزان مطلب گٔے ؤریَس منٛز چھِ یِوان موسمہِ خزان، یَتھ ہَرُد أسۍ عام پٲٹھۍ وَنان چھِ، یِم پَنہٕ ؤتھٕر وَسان چھِ تَتھ منٛز، سُہ تہِ چھِ ؤریَسٕے کُن اِشارٕ گژھان کہِ ژَتجِہَن خزان برابر، یعنی کہِ ژَتجِہَن ہَردَن برابر، ژَتجِہَن ؤرِیَن برابر تہِ اگر أمِس اِنسانَس اَتٮ۪ن پیٛارُن پیوٚو أمِس چھُ پیٛارُن، مگر نمازِ پَرَن وٲلِس برونٛٹھ کِنۍ چھُنہٕ نیرُن، یی زیادٕ اہم ترین چھِ یہِ کَتھ۔ اوترٕ اوس اکثر و بیشتر اَکھ جوان اَسہِ یہِ گژھان برونٛٹھ کِنۍ، أمِس ووٚن مےٚ اَکہِ دۄیہِ لَٹہِ، أمِس پَزِ بٔلکہِ سارنٕے چھِ اَسہِ اَمہِ چیٖزٕچ تعلیٖم یِوان دِنہٕ کہِ نماز پَرَن وول یُس آسہِ اَتھ بارَس منٛز پَتہٕ بَڑٕ حساس روزُن کہِ اَتھ بارَس منٛز اگر نہٕ سُترا أمِس آسہِ تیٚلہِ چھِنہٕ جاے قایمہِ مقام سٕنٛدِ خٲطرٕ باوُنٛڈرٛی، تیٚلہِ چھُنہٕ کَتَن تہِ أمِس برونٛٹھ کِنۍ نیرُن، اگر وۄنۍ سُترا أمۍ تھوٚمُت آسہِ یہِ چھُ بیٚنِفِٹ کوٗتاہ آسان أمِس نماز پَرَن وٲلۍ سٕنٛدِ خٲطرٕ کوٗتاہ کَمپَلسٔری چھُ، اگر یہِ سُترا لَگایہِ یہِ چھُ باقٕیَن خٲطرٕ تہِ آسٲیِش کَران، باقٕیَن چھُنہٕ یہِ تیٚلہِ کَران پریشٲنی ہُنٛد باعث، کیٛازِ اَپٲرۍ ہیٚکہِ وَتھ ٲسِتھ، اَپٲرۍ ہیٚکہِ نیرُن ٲسِتھ، تَتھ صوٗرتہِ حالَس اَندَر چھِ تٔمۍ سٕنٛدِ خٲطرٕ اِجازت کہِ سُترا گژھِ لَگٲیِتھ آسُن اور تَتھ صوٗرتہِ حالَس منٛز چھُ تٔمۍ سٕنٛدِ خٲطرٕ تہِ اور یِم تَپٲرۍ گُزرَن وٲلۍ آسَن تِہِنٛدِ خٲطرٕ تہِ آسٲیِش سَپدان۔ اگر نہٕ وۄنۍ سُترا آسہِ کیٛاہ أسۍ ہٮ۪کو لٔکیٖر اَکھ کھیٖنچِتھ، یُس مےٚ گۄڈنٮ۪تھٕے عرض کوٚر یہِ چھِ اَکھ رِوایت، مگر اَتھ بارَس منٛز علماء کِبار فرماوان کہِ یہِ حدیٖث یُس چھُ فَعِلَم یَکُن مَہو اَسا فَل یَختَ خَتَن، اگر کٲنٛسہِ شخصَس برونٛٹھ کَنٮ۪تھ سُترا گوٚو نہٕ اٮ۪ویلیبٕل
سُہ کھینچہِ نہٕ اکھ لٔکیٖر یہِ چھُ تٔمۍ سٕنٛدِ خٲطرٕ کٲفی، بٔلکہِ یہِ حدیٖث مُبارکہ چھُ علماء کِبار کَڑان چھٲنٛٹِتھ نٮ۪بر اور فرماوان کہِ یہِ ہسا چھُ ضعیٖف اور اتھ حدیٖثس پٮ۪ٹھ ہٮ۪کو نہٕ عمل کٔرِتھ، چھُنہٕ قٲبِلِ حُجت کِہیٖنۍ، بٔلکہِ سُترا گژھِ آسُن اَسہِ ضروٗری برونٛٹھ کَنۍ. بیٚیہِ تہِ چھِ اتھ بارس منٛز بیٚیہِ مُختصر نہٕ کینٛہہ احادیٖث مُبارکہ، تہٕ تتھ بارس اندر سپداوو یِم زٕ حدیٖث مُبارکہ چھِ، مِنٹ زٕ ترٛےٚ چھِ اَسہِ وٕنہِ پنٛنِس ٹایمَس، تَتھ درمیان سپداوو، پگاہ تُلو أسۍ نوٚو ٹاپِک اِنشاء اللہ تبارک و تعالیٰ. نماز پَرَن وٲلۍ سٕنٛدِ خٲطرٕ اگر تٔمِس باسیٚو مےٚ ہسا چھِ برونٛٹھ کِنۍ کانٛہہ شخص نیران، تٔمۍ سٕنٛدِ خٲطرٕ کیٛاہ چھُ حُکُم؟ تٔمۍ سٕنٛدِ خٲطرٕ چھُ حُکُم رسول اللہ صلی اللہ علیہ وسلم فرماوان، حضرت ابوٗ سعد رضی اللہ عنہ رِوایت کران حدیٖث مُبارکَس اندر، ییٚمہِ ساتہٕ کٲنٛسہِ شخصن سُترا برونٛٹھ کَنۍ تھوٚمُت آسہِ، گوٚو گۄڈنٮ۪تھ کٔر أمۍ پَنٕنۍ لایبلٹی برابر، سُترا تھوٚو أمۍ. تہٕ صوٗرت حالس اندر اگر أمِس باسیٚو کانٛہہ شخص یُس چھُ یہِ ہسا چھِ أمِس سُترا اندر اندر یہِ حظ پَکنٕچ کوٗشِش کران، أمِس پَزِ یہِ اِشارن پنٛنہِ اَتھٕ سۭتۍ یِتھ کٔنۍ رُکاوُن، اور یُس پَکَن وول آسہِ تٔمِس تہِ اگر غفلت آسہِ گٔمٕژ، تٔمِس توٚر نہٕ سَمٕجھ کینٛہہ اَتٮ۪ن ہَسا چھِ نماز پَرَن وول کانٛہہ نماز پَران، تٔمِس پَزِ تَتٮ۪ن رُکُن. اگر وۄنۍ کانٛہہ شخص اَتٮ۪ن رُکہِ نہٕ کِہیٖنۍ نہٕ، رسول اللہ صلی اللہ علیہ وسلم فرماوان أمِس پَزِ یہِ تیٚلہِ مُشکِلی سان رُکاوٕنۍ، یعنی طاقتہٕ سان، أمِس پَزِ یہِ اَتھٕ سۭتۍ رٮ۪زِسٹ کَرُن، أمِس نہٕ جاے ترٛاوٕنۍ، حتیٰ کہِ حدیٖثِ مُبارکَس اندر اگر أمِس سۭتۍ لَڑٲے تہِ أمِس پیٚیہِ کَرٕنۍ، أمِس پَزِ نہٕ یَلہٕ ترٛاوُن یہِ برونٛٹھ کُن، کیٛازِ رسول اللہ صلی اللہ علیہ وسلم فرماوان فَإِنَّهُ شَیطان، یہِ ہسا چھُ تیٚلہِ کُس آسان، اور شیطانَس چھِ اَسہِ مُدخلل کَرنَس نِش رُکاوَٹ کَرٕنۍ تاکہِ یہِ گژھِ نہٕ مےٚ برونٛٹھ کِنۍ پَکُن. تَمام علماء کِبارَن ہُنٛد چھُ اَتھ پٮ۪ٹھ بِلکُل یہِ حظ راجی اَکول کہِ یہِ ہسا چھُ صحیح اور اَسہِ پَزِ اَتھ پٮ۪ٹھ صراحتَن عمل کَرٕنۍ. اگر خر اور اَکھ زٔنۍ، بٔلکہِ ایٚکٕسٹرٛا حدیٖث مُبارکَس اندر حایزہ زَنہِ مُتعلِق چھُ اَسہِ یا کِرٛہنِس خوٗنِس مُتعلِق چھُ اَسہِ حُکُم سَپدان کہِ اگر ہسا سُہ برونٛٹھ کِنۍ سَپدیو، برونٛٹھ کِنۍ درٛاو، تَتھ صوٗرت حالَس اندر چھُ نماز گژھان باطِل، نماز چھِ نَیہِ تیٚلہِ دۄہراوُن اِلا کہِ أمِس اوس نہٕ سُترا، کوٗتاہ اہم تٔریٖن چھُ یہِ. اگر کانٛہہ زٔنۍ یۄس حایزہ آسہِ یا اگر کرٛہُن ہوٗن گُزریو اَسہِ برونٛٹھ کِنۍ، کیٛازِکہِ کِرٛہنِس ہوٗنِس مُتعلِق چھِ اَسہِ رسول صلی اللہ علیہ وسلم سٕنٛز رِکگنایزیشَن کہِ یہِ کرٛہُن ہوٗن یُس مُکمل کرٛہُن آسہِ، ییٚمِس نہٕ کانٛہہ داغ بَدَل کانٛہہ قٕسمہٕ کانٛہہ نِشانہٕ وغیرہ آسہِ تَتھ صوٗرت حالَس منٛز نہٕ کینٛہہ، بٔلکہِ بِلکُل کرٛہُن ہوٗن چھُ، رسول صلی اللہ علیہ وسلم فرمایا یہِ ہَسا چھُ کیٛاہ شیطان، بٔلکہِ حدوٗدِ حرمَن اندر چھُ آمُت سُہ قتل کَرنُک حُکُم دِنہٕ، کہِ حدوٗدِ حرمَن اندر ہیٚکہِ نہٕ کرٛہُن ہوٗن اگر کُنہِ جایہِ آسہِ تٔمۍ سُنٛد چھُ حُکُم کیٛاہ یہِ کیٛاہ کٔرِہُن قتل، کیٛازِکہِ یہِ کیٛاہ چھُ، یہِ چھُنہٕ ہوٗنٕے یوت، یہِ چھُ ہوٗن، یہِ چھُنہٕ کینٛہہ، یہِ چھُ شیطان. سو تَتھ صوٗرت حالَس اندر چھُ برابر نمازِ سٕنٛدِ خٲطرٕ کہِ اگر أکۍ اِنسانَن أمۍ آسہِ نہٕ تھوٚمُت برونٛٹھ کَنۍ نماز پَرَن وٲلۍ سُترا کِہیٖنۍ، پَتہٕ اگر تٔمِس برونٛٹھ کِنۍ کرٛہُن ہوٗن گُزریو، تٔمِس چھِ نماز نَیہِ دۄہراوٕنۍ، یہِ نماز آیہِ نہٕ. اور اگر أکِس اِنسانَس خر درٛاو برونٛٹھ کِنۍ یا خر اوس تَتٮ۪ن برونٛٹھ کَنۍ، تَتھ صوٗرت حالَس منٛز تہِ چھُ حُکُم. اور ترٛیٚیِم چھُ اگر حایزہ، اَتھ بارَس منٛز چھُ بعض اوقات مُغالتہ برونٛٹھ کالہِ روٗدمُت کینٛہہ اوقاتَن پٮ۪ٹھ کہِ اَکھ زٔنۍ، نہ زٔنۍ چھِ أسۍ تیٚلہِ ناپاک سَمجھان اِلا، نہ تہِ نہٕ کینٛہہ، بٔلکہِ لفظ چھُ استعمال آمُت کَرنہٕ حایزہ یۄس آسہِ، یعنی کہِ ییٚمِس رٮ۪تہٕ واد تکلیٖف آسہِ، اگر تمہِ بعد سۄ تَتھ صوٗرت حالَس منٛز برونٛٹھ کِنۍ درٛاے اور تٔمۍ اوس نہٕ تھوٚمُت برونٛٹھ کَنٮ۪تھ یہِ سُترا کِہیٖنۍ، تَتھ صوٗرت حالَس منٛز چھِ تٔمۍ سٕنٛز نماز باطِل اور نماز چھِ نَیہِ تٔمِس دۄہراوٕنۍ. حضرت ابوٗ سعد رضی اللہ عنہ رِوایت کَران، کیٛاہ فرماوان، لا یخت الصلاتَ شَے، کہِ نماز چھَنہٕ کٕہٕنۍ تہِ چیٖز پھٕٹراوان، نماز چھُنہٕ کانٛہہ چیٖز پھٕٹراوان، یعنی کہِ نماز پَرَن وول چھُ نماز پَران، أمۍ سٕنٛز چیٖز نماز گژھِ نہٕ باطِل کُنے سۭتۍ، نماز چھَنہٕ پھٕٹان کُنے سۭتۍ. یُس حدیٖث مُبارکَس منٛز اَمہِ منٛز یِم ترٛےٚ چیٖز وٕنہِ آیہِ، اَتھ حدیٖثَس چھِ اَمہِ حِساب تیٚلہِ تردیٖد گژھان، اِنکار گژھان، مگر علماء کِبارو تِمَن ہِنٛز محنت کہِ تِمو چھِ ییٖژ محنت و مشقت سانہِ خٲطرٕ کٔرمٕژ اور آرام سان ریڈی میڈلی سانہِ خٲطرٕ یِم چیٖز اٮ۪ویلیبٕل، اور یہِ چھِ آمُت کَڑنہٕ، تخریٖج آمٕژ اَتھ حدیٖث مُبارکَس کَرنہٕ، یہِ چھا وَننہٕ یِوان کہِ یہِ ہَسا چھُ ضعیٖف، یہِ چھُنہٕ قٲبِلِ حُجت. اگر نہٕ یِم تہِ معاملہٕ یِم تہِ اَسہِ وٕنی فرمٲے حدیٖث مُبارکَن اندر یا علماء کِبار پَتہٕ عام لینٛگویج منٛز میز تہِ استعمال کَران، بٮ۪ڈ چارپٲیی تہِ استعمال کَران، تِم ہٮ۪کو أسۍ برونٛٹھ کَنۍ تھٲیِتھ. اگر نہٕ تِم سٲری اٮ۪ویلیبٕل ٲسۍ تہِ، تَتھ بارَس منٛز چھُ تیٚلہِ رسول اللہ صلی اللہ علیہ وسلمَن نِش ثابت، کَم اَز کَم اگر اَکھ تیٖر تہِ برونٛٹھ کَنٮ۪تھ آسہِ، سُہ تہِ چھُ أکِس اِنسان سٕنٛدِ خٲطرٕ کیٛاہ کَران، صراحت کَران، تٔمۍ سٕنٛدِ خٲطرٕ چھُ سُہ قٲبِلِ قبوٗل روزان، تٔمِس ہیٚکہِ سُہ برونٛٹھ کَنٮ۪تھ یہِ حظ کھڑا تھٲیِتھ أکِس نیزَس، سُہ چھُ تٔمۍ سٕنٛدِ خٲطرٕ سُترا قایمہِ مقام روزان، اِلا کہِ اگر نہٕ أمِس نِش اٮ۪ویلیبٕلٹی کُنہِ چیٖزٕچ ٲس،
کہین گو مختصر طور اس کس درسس اندر فکر سوترا گئی سو اکھ اوڑ سو اکھ بت پرد یس اس حائل کران چھ اکس مقتدیس یس نماز کن چیز انفرادی کا شخصا پرانوس یا اگر امام تو مقتدیس اکٹھے امام صاحب خاطر ضروری کہ سہ تھائی بروٹ کن اخ بت پردہ ہو کھانا تم قسم اس حائل کر اس پانس نزدیک تر تمس روز اس حدیث من رسول صلی اللہ علیہ وسلم نش یہ جائے کہ یہ ہاوج پاس آؤٹ گھس یا ترین اتن برابر اس رسول صلی اللہ علیہ وسلم ثابت ات اوڑ ات پرد اس ونان شرعی معنان من کیا ونان سوترا اور یہ اکس انسان سند خطر کمپلسری مسلمانس نماز پڑھن ول سند خطر کمپلسری بیس اتن مختصر سیخ بیا اگر کان شخص امی نبر نبر پکہ تک من اعتراض الا اگر نمس سوترا اس کہین اگر اپ حائزہ زن پت خر اس یا ہون کرون اس ام سز نماز باطل اور اگر سوترا اس تیل چن کان پروائے اگر وہ سوترا اندر اندر کان شخص کن سا گزرو تم سند خطر آو حکم اس کہ سہ پہ رکاون پنہ اشار سشار سی رک نی پنہ طاقت ست اگر نی طاقت ست رکو اس پہ تس رکاون خطر واری زیادہ کوشش کریں تمہ اعتبار حدیث مبارکس من الفاظ لڑے مطلب گون اس جہ تمس تم اعتبار دی البتہ یہ ون کہ رجسٹ اس کر رجسٹ کرنے خطر اس کس انسان زو بچان خطر رجسٹ کران تمہ غرض آسان بیاکھ مارنس تمہ رجسٹ کرن مطلب آسان پن پان بچانس تتھے کن یہ تمہ اعتبار علماء کبار سمجھان کہ امس رجسٹ کرن امس طاقت سان اور نہ دین یون کہین یت جنگ جنگ ونان کرن رکاوٹ کر سی بت مز دکہ تھی ونان لڑائی ہاں لڑائی کہ نماز تراب ون گوڑ اتی گوڑ دم امس نالس تب کیا سا بے رسول صلی اللہ علیہ وسلم حدیث مبارک ونمت نہ تیز دلیل چھ کی اللہ تبارک و تعالیٰ دین ونس اس عمل کرن توفیق واخر دعوانا الحمد للہ رب العالمین آمین یا رب العالمین السلام علیکم ورحمۃ اللہ وبرکاتہ